اظہر دامد برکار ہوں جب وہاں تشریف ان شاء اللہ دستار بندی جائے سے تم پتہ ان شاء اللہ دعا اور دعا مجھ کرو سیری سے ان شاء اللہ بے شم آخر اس کے واریہ شکایت آئی کہ جوان چند سمرا مدرس کس ناوس پہ میں برو کن اعلان کہ سون چون سفیر آن کہیں لہٰذا تمہن گھن چند دن کے الحمد للہ سری احباب پانے وات یور یہ تعمیر کم چلان واریہ وش وچمت دالنمس مز تو سلیب ولیب تک ترم تمہیں گھر پانے خیال تھو ان شاء اللہ تاکہ سو کم وائ تک گلزار صاحب سی تو أڑ بیوٹ گلزار صاحب سی تو یس فٹ بوڑ دستار بندی دونوں لڑکوں کا نہیں گوٹ کر دستار بندی تو طالب علم طالب علم ان دستار بندی گوٹ کر دستار بندی ان شاء اللہ اخ طالب علم حافظ عبدالرؤوف شاہ والد صاحب ناؤ غلام محمد شاہ صاحب چک سید خان مجم پورا اس حفظ تان مگر اس دستار بندی تمہ کران اس اکہ دہ بوزن قرآن پاک یا ترین دہن اور الحمد للہ ام بوزن سب پہ شام تھی سوری قرآن پاک پہ پور قرآن پاک بوزن اکی دہن یہ بوزن ان شاء اللہ رمضانس من تیس عبدالرؤوف شاہ صاحب خراب دعا طالب علم حافظ تنظیم نثار ملک والد محترم نثار احمد ملک صاحب روزان سری نگر سلی نگر تمو بوزن ترین دہن من قرآن پاک دہ سپار اک دہ دہ اک دہ دہ اک دہ بسم الله الرحمن الرحيم
الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على رسوله الأمين خاتم النبيين سيد المرسلين إمام الأولين والآخرين محمد وعلى آله وأصحابه وأزواجه وذرياته ومن تبعه بإحسان ودعا بدعوته إلى يوم الدين أجمعين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال تعالى والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه أعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا وذلك هو الفوز العظيم التائبون العابدون الحامدون السائحون السائحون الراكعون الساجدون الآمرون بالمعروف الناهون عن المنكر حافظون لحدود الله وقال النبي صلى الله تعالى عليه وسلم ألا كلكم راع وكلكم مسؤول عن رعيته أو كما قال عليه الصلاة والتسليم صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين سبحان پٹھو یقتائی یت مبارک مقدس مجلس منز یس کلام الہی تلاوت کرنا آو اور یس تذکر سید الاولین والآخرین محمد الرسول اللہ صلی اللہ علیہ وسلم ہندی مبارک ذاتو کرنا آو یل یل ناو ہے ناو تلگو ایمان والن ہند زبان پیٹ درود جاری وہی اس مقرر وننی حضرت نبی اکرم یولو جواب میرا صلی اللہ علیہ وسلم
کان اس ونا رحمت للعالمین یورے جواب بنا صلی اللہ علیہ وسلم کان اس ونا محمد الرسول اللہ یورے سنا صلی اللہ علیہ وسلم یود بوٹ جمع غفیر اگر ہتی لٹی صلی اللہ علیہ وسلم ونیت آشی حکمت تو ونیو کوتا درود پاک سمیاو لیکن یود سوری درود پاک پرن باوجود یوت سوری درود پاک ادا کرنے باوجود ات من سعادت اس انسان یہ کنس ذات پہ منت کی اس لیے کہ اور اجرت واریہ زیادہ یور اک درود پاک پرنا اور دہ رحمت نازل گسان اگر یور درود پاک لچھ آس گومت اور آسان دہ لچھ رحمت نازل گمز اللہ تعالیٰ کرن اس سارے تم رحمتن امیدوار اور ام رحمت ہر وقت محتاج اسلام کر اس امچ تربیت توے یل اس مسجد پاکس مز اچان سون دعا آسان اللہم افتح لی ابواب رحمتی رحمت کے درواز اس رب العالمین اس گزارش کران سان خطر تراو تی یل اچھیم رحمت کے محتاج اک پیغمبر اس قرآن پاکس مز آو تمیک تذکر سیل اکس جائے وو تی وچن مستورات ز آب برنے آمت تمن انور کی قرآن پاکس مز تذکر کورک مدد تمن آب برنس پت بیٹ اکت کن اتی لوگ خدائے سی بول بوش کرن کت بات لجت کریں قرآن پاکن بڑ محبت سان تسند سہ جملہ نقل کورمت دمنس ربی انی لما انزلت الی من خیر فقیر اے میانہ پروردگار اے رب العالمین یہ کینسا خیر ثق نازل کرن پن طرف مے کن بس ہر وقت تم خیر محتاج یل پیغمبر ون خدا تعالیٰ ہس ام خیر بہ محتاج بت تھی اس کتیا محتاج رب العالمین سند رحمت اور سہ رب العالمین قادر مطلق تس طاقت اوتان اس تب تاپ اگر نم مفتی شامیان لاگہ لکن وسے عرق اور کئی منٹ بدلے یوت ٹھنڈ ہوا چلوون اگر رس کن یوت رود اس کشر ٹھنڈو وی پھیرن گچ اور گھر واتا واتا دپو اس بنیان تی دیتو اور اگر رود چھوک وان پیو دپو تسا کانگر ما کان اوتر پیٹ موجود نیبر روزمز رب العالمین چھ قادر مطلق تس چھ طاقت یت کن تس طاقت چھ دوپہرک تاپ بدلوون دون گھنٹن مز ٹھنڈ خوشگوار ہوا ستھے کن تس رب العالمین طاقت یت مجلس من سن دل یمن گناہ ست دزت سن گمز تمن ترائے رحمت اخ برسات اور تمن نی صفائی قرآن پاک چن یمن مجلسن من خدائے سنز رحمت پر جوش آسان پرن کشر ونان آدم بستن من سر آسان سون حدیث پاکس من تمچ تعبیر آئی ات کن کرنا فرموک بازے انسان سد سادہ آسان امس چن سوسائٹی من کان حیثیت آسان یہ باسان یہ نت ستا ہو یہ باسان یہ بے شوبا ہو یہ باسان یہ پلو رنگ سد سادہ شوب چن امس باسان کی لیکن ہپر امس تعلق رب العالمین ستوت آسان ام سند دل کنیکشن اللہ تعالیٰ ستوت مضبوط آسان فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم یہ مبارک زبان قانون وما ينطق عن الهوى ان هو الا وحی یوحا کہ یہ مبارک زبان چھن پنہ مرضی کہیں جملہ نیران پنہ اراد کہیں چیز نیران ان هو الا وحی یوحا یہ کینسا ہم بیان کران چھ یہ رب العالمین سز وحی آسان اس امن پہ نازل کرنا تمو فرمو کہ امس انسان سنس بظاہر یہ بڑا ہلک پھلک بظاہر سود ساد یزار آسان گڑو ہور دنیا آسان امس آسان ریت آسان زیٹھیومت دنیا آسان امس مذاق کران اور آسان ڈیکس پہ امس
سجدک نشان خوبصورت یت قرآن پاکن ون تعریف کران سیماهم فی وجوہم من اثر السجود سیماهم فی وجوہم من اثر السجود ایندن مبارک ڈکن پیٹھ چھ سجدک نشان آسان بظاہر سوسائٹی ہند معمولی لک لیکن فرمو نبی اکرم صلی اللہ علیہ وسلم باطنس منسو اہم طاقت یوت آسان اللہ تعالیٰ اس نزدیک اہند مقام یا آسان لو اقسم علی اللہ لا برہو کہ اگر ہم خدا اس نس بھروسس پہ کنی چیز قسم ہاون اللہ تعالیٰ چھ اہند قسم ضرور پور کر اتن مجمن من سیت انسان پوشید آسان اور اچھن مشن مجمن من یہ امید تھا پنس رحمت ولس خدائس نش کہ یل سن ہندس آمینس اجابت کر سنس گناہگار آمینس ترائے نا پتھر کی اللہ تعالیٰ بنائیں یت مجمس مقبول مجمع اور سانن آمینن بنین اجابت سن ساری کھت بڑ ضرورت کہ اس صراط مستقیم اللہ تعالیٰ نا عطا کور ات صراط مستقیمس پہ گھ مضبوط پاٹ کام گام زن سپدن اس گھس ات پہ استقامت نصیب سپدن حدیث پاکس من کہ حضرت سردار دو جہاں محمد عربی صلی اللہ علیہ وسلم ہندس ریش مبارکس من سر مبارکس من گئی کی موئے مبارک سفید صاحب صبن کرور عرض قد شبت یا رسول اللہ تہ گو کی مبارک موئی سفید امن ہوتن رنگ بلدن جواب دیتا حق شیبتنی سورت ہود یو سورہ ہود شو ام کیو آیاتو ان میں بجر امو بدلو میائن موئی مبارکن ہند رنگ تی مفسرین چھ لیکھان کہ عید سور چھ قرآن پاکس مز عجیب و غریب مضامینن ہند لیکن ات سورہ ہودس مز چھ کیا تیوت چیز یت پہ فرمو نبی اکرم صلی اللہ علیہ وسلم یہ عظیم ہستی کہ امک مضمون امو آیاتو ان میں بجر مفسرین چھ لیکھان کہ ات مز اک جمل فاستقم کما امرتا اے رسول اللہ صلی اللہ علیہ وسلم تتکن ہیو استقامت تتکن روزو ڈٹت تتکن جمیو تی اتکن تو رب العالمین حکم دیوان چھ رب العالمین سند حکم تسندس شانس مطابق پور کرن اچھن لطف کت کی یم امتک ساروی کھت عظیم انسان ایک طرف سری امت تمام امتک صحابہ تمام امتک تابعین تمام امتک تبع تابعین تمام امتک اولیاء تمام امتک علماء تمام امتک محدثین تمام امتک مفسرین تمام امتک متکلمین تمام امتک بزرگان دین اور تمام ایمان وال ایک طرف فرمو پن پزس یا بئیں حضرت محمد عربی صلی اللہ علیہ وسلم کہ ام امتک تمام ایمان تعمل کس پترس من بیکس پترس من تنہا اکس ذات سن ایمان تعمل یس ناو چھو حضرت ابو بکر صدیق رضی اللہ تعالی عنہ اگر تہند ایمان تعمل بیکس رکر پترس من فوصلی دتو کہ تج پترس آشی وزن زیادہ یت من ابو بکر صدیق سن ایمان تعمل آس یہ عظیم ہستی چھ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم یل بہ نماز سپداؤ مے کیا دعا پزی پرن کس نماز مین تہذ نماز عام ولی سنز نماز عام صحابی سنز نماز بلال حبشی سنز نماز عمر فاروق سنز نماز ابو بکر صدیق رضی اللہ تعالی عنہ یہند وزن عالمس مز یوت زیادہ تم عرض کران بحض یل نماز ادا کر مے کیا دعا پزی منگن فرموک یہ دعا ازی منگا اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت
فاغفر لي مغفرة من عندك وارحمني انك انت الغفور الرحیم. کیا ترجم؟ اے اللہ نماز پور میں کہاں بوڑھ کمال کرم، الحمد شریف پور میں کہاں بوڑھ کمال کرم، تہد الحمد اس سن پہ آسان کہ جسم آشے یہ تھی دل آشے بھی کن جائے، الفاظ آسان یہ تھی تہد روح آشے بھی کن جائے، تہذ نماز حقیقی نماز آسان، لیکن پور نماز مکمل کرنے باوجود ہشنیک عیز توازو عیز نرمی عیز عجزی کہ دعاس مز ون اے اللہ نماز کیا پور میں یہ کور میں پنس پانس پہ ظلم کیا میں تج نس نماز پڑھیں کیت یہ اللہ چند حق اس توے تھی اوراد فدیس من تہد یہ جملہ نقل کر حضرت نبی اکرم صلی اللہ علیہ وسلم ونا سبحانک ما ذکرناک حق ذکر، سبحانک ما شکرناک حق شکر. چھن کان عام انسان ونا یہ سردار دو جہاں محمد رسول اللہ صلی اللہ علیہ وسلم فرماواں کہ یا اللہ ثک سٹھا پاک اس حق چین ذکر کرنک اس تم حساب ہچن میں ذکر کرت کی اے اللہ ثک سٹھا پاک اس حق تہد شکر کرنک اس تم مطابق ہک نم شکر ادا کرت. اس لیے بزرگو اسلام عطا سپدن پت ساروی کھت بڑ بار ذمہ داری اکس مسلمان سنز یہ کہ سہ گھ ات ایمانس پہ استقامت ہاون. یہ زندگی چھ امتحان. قرآن پاکن ون تبارک الذی بیدہ الملک وہو علی کل شیء قدیر الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا. یم خدا تعالی ہن یہ موت حیات پود کر کمی خطر لیبلوکم سچو تہی امتحان ہواں سون بازرس مز پکن رب العالمین سن طرف امتحان. رب العالمین چک کرنا قدم کت کن ترائی نظر کوکن ترائی سین کوکن آئی. قرآن پاکس مز ونن ولا تمشی فی الارض مراحا اوش خبردار یل پکان آسک وت اکڑت ازن پکان ام آئی ازن پکان کہ دنیا مز چھس بھائی بوئی یوت لوگت چھے کرتے یزار لوگت چھے شرٹ پینٹ دنیا ہے پکان چھو چھے کیا ضرورت چھے لکو لگ مت شو کے اساس شیش سامان تھاؤن خطر اس دیوان نظر می کرتے کس چھ میں سجام اس دیوان نظر می سم کس چھ میں سجام اس دیوان نظر مینس پتلونس ما گئی کریز ہج تم لوگ مت بچے دکاندارن شیش پن سامان گرد نش بچاؤن خطر. قرآن پاک چھس ونان کت سنیا ذپرس پنس محبوبس حضرت محمد عربی صلی اللہ علیہ وسلم حضرت یل بازر مز پک مے کہ حض کر تم ونس جواب خدائن اس میں کتاب سوزن تت من اعلان کورمت ولا تمشی فی الارض مراحا زمینس پہ ازن اکڑت پکان کی ان ذہنس مز یہ بہ یوت چھس بیے چھ کان اور فرمو ام پت ونو بیاکھ چیز بچی قرآنک حکم مے چھ پتہ امتس کیا چھ مے خدائے سن طرف تلقین کرن کہ تو یل بازر مز اسو پکان زبان ازو ذکر اللہ اس مز مشغول تھاواں تاکہ ات بازرس مز گشو نہ اللہ تعالیٰ توہ مشت کی توہ روزو ذہنس مز بچس آخر بندے یت بازرس مز مے چھ وچھن وول حضرت اللہ جل شان تلقین کرو کہ بازر مز پکا پکا جو تی پرا لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک و لہ الحمد یحیی و یمیت بہدی الخیر وہو علی کل شیء قدیر. یم کیا احکام یم چھ مسلمانس ات ایمانس پہ استقامت آونے کیا احکام تو ادھر کن تہ جائے کھہس مز وتو دکانس پہ وتو سکولس کالجس مز وتو تہ او نبر نیرنک تقاض تہو پیشاب کرنک تقاض شریعتن ونو ام وقت ہیو تہ ایمانس پہ استقامت تو بیجو کن جائے گڑیا ژھنڈو تہ پرد جائے کیا اسلام چھ تہ یہ ونا ام پتہ یل تہ بہن ہیو فرماوا نبی اکرم صلی اللہ علیہ وسلم لا تستقبل القبلۃ ولا تستدبروها ہوش خبردار ان بت گچھو قبلس کن ان تھر گچھو قبلس کن تو چھو ایمان ول اتت چھو تہ امتحان چلا
تُہۍ وٲتِو مسجِد منٛز، اَتٮ۪تھ کیٛاہ چھُ تُہُنٛد حال؟ تُہۍ وٲتِو مجلِس منٛز، اَتٮ۪تھ کیٛاہ چھُ تُہُنٛد حال؟ ہر وقتہٕ چھُ اِمتِحان چلان، اور چاہے اَسہِ تصوُر آسہِ یا نہ آسہِ، رب العالمیٖن چھُ چیک کران. اِنسان ووت مجلِس منٛز، اِنسانَس اَندَر چھِ دِلَس منٛز فِطرت خۄدایَن أمۍ آیِچ تھٲومٕژ، أسۍ چھِ بَناونہٕ آمٕتۍ میٚژِ پٮ۪ٹھ. سٲنِس خمیٖرَس منٛز چھُ آب، سٲنِس خمیٖرَس منٛز چھُ نار، سٲنِس خمیٖرَس منٛز چھُ ہوا. یِم چیٖز چھِ پَنُن اَثر اَسہِ اَندَر ہاوان. مجلِس منٛز چھُ واتان، ہر أکِس چھُ دِلَس منٛز یِوان خیال، مےٚ گٔژھ جاے یِنۍ تھزرَس دِنہٕ، مےٚ گوٚژھ آلو گژھُن برونٛٹھ کُن بیٚہنہٕ خٲطرٕ. اِمتِحان چھُ چلان، یہِ چھا وٕنکٮ۪ن پَنُن پان ساروی کھۄتہٕ رُت زانان کِنہٕ أمِس چھُ یاد پیٚوان محمد عربی صلی اللہ علیہ وسلم سُنٛد فرمان کہِ ییٚلہِ مجلِس منٛز واتَکھ، یَتٕے جاے لَبَکھ، تٔتی بیٚہہ، اِنہٕ لُکھ ہٕنٛدیو پھیٚکیو پیٚٹھۍ تَرَکھ. یہِ چھُ اِمتِحان سٲنۍ زِندگی، اور ہر لَمحہٕ چھُ سون اِمتِحان. کلاسَس منٛز بِہِتھ یہِ چھُ اِمتِحان چلان. ٲسۍتَن دٔچھِنۍ کھووٕرۍ آسہِ، خبر کۭژاہ خوٗبصوٗرت لٔڑکی بِہِتھ، کوتاہ رخت کٔرِتھ ٲسۍتَن بِہِتھ، ٲسۍتَن تِم کوتاہ بےٚ پَردٕ تہِ، ایمان وول چھُ اِمتِحانَس منٛز، أمِس چھُ چَک چلان، أمۍ سٕنٛز نظر ما چھِ دٔچھُن کھووُر وۄتھان. ٲسۍتَن سٹینڈَس پٮ۪ٹھ کھڑا گٔژھِتھ دَہ مَستوٗرات برونٛٹھ کِنۍ پَکان، ٲسۍتَن دُکانَس پٮ۪ٹھ بِہِتھ أمِس ہَتھ لٔڑکی بازرِ منٛز نظر یِوان، أمِس چھُ اِمتِحان چلان کہِ أمۍ سٕنٛز نظر وۄتھیٛاو اوکُن کِنہٕ کِہیٖنۍ وۄتھِن اوکُن. أسۍ چھِ ہر وقتہٕ اِمتِحان چہِ گَرِ منٛز. قۄرانِ پاکَن ووٚن الَّذی خَلَقَ الْمَوْتَ وَالْحَیَاةَ لِیَبْلُوَکُم، یہِ اِمتِحان چھُ ہر وقتہٕ چلان، اور زِندگی ہِنٛدِس اِمتِحانَس منٛز گوٚو یہِ اِمتِحان شروٗع، مَرنہٕ کِس دَمَس تانۍ چھُ یہِ اِمتِحان چلان. اور اَتھ اِمتِحانَس منٛز چھِ أسۍ تیٚلہِ کامیاب گژھن وٲلۍ ییٚلہِ اَسہِ یاوری کَرِ پانہٕ حضرت اللہ جل شانہ. تَوَے چھِ ہر لَمحہ ہر رَقٲژ منٛز لۄکچارَس تہِ ٲسِس منٛگان، جوٲنی منٛز تہِ چھِس منٛگان، بُجرَس منٛز تہِ چھِس منٛگان، حتیٰ کہِ اگر سانہِ زِندگی ہٕنٛز ٲخری لَمٕچ نٮ۪ماز آسہِ، تَمہِ وقتہٕ چھِس وَنان اِہدِنا صِراط المُستقیٖم. صِراط المُستقیٖمٕکۍ یِم زٕ معنے چھِ، اَکھ اِرادٕ طٔریٖق وَتھ ہاوٕنۍ، دوٚیِم اِسال المطلوٗب دِلَس واتناوُن. یہِ اِہدِنا صِراط المُستقیٖمَس منٛز چھِ أسۍ رب العالمیٖنَس یہِ دُعا کَران، اے اللہ اِرادٕ طٔریٖق کوٚرُتھ ژےٚ، وَتھ ہٲوٕتھ ژےٚ، صِراط المُستقیٖمَس پٮ۪ٹھ لٲگِتھ ژےٚ، مگر وٕچھی سون حاجت، وۄنۍ واتناو ژٕ اَسہِ مٔنزِلَس تہِ. مٔنزِلَس واتو أسۍ تیٚلہِ میٛانیو دوستو، میٛانیو بُزرگو، میٛانیو عزیٖزو، تیٚلہِ واتو أسۍ مٔنزِلَس، تیٚلہِ واتو أسۍ مقصوٗدَس ییٚلہِ ییٚمہِ دُنیا منٛزٕ، ییٚمہِ دُنیا منٛزٕ نیرٕے وِزِ، ییٚلہِ أسۍ منٛزَس آسو بِہِتھ، سورو اَندو سٲری آسَن نظر ترٛاوان، أسۍ آسو تَس کُن وٕچھان، مگر اَسہِ آسہِ نہٕ تِمَن سۭتۍ کَتھ کَرنُک طاقت کینٛہہ. تِم چھِ اورٕ آلو آلو کَران، اَسہِ چھُنہٕ بوزنُک طاقت کینٛہہ. اَمہِ وقتہٕ چھِ أسۍ خۄدایَس یاوری منٛگان، اے اللہ اَمہِ وقتہٕ کٔرۍزِ ژٕ اَسہِ کٔلمہٕ نصیٖب، اَمہِ وقتہٕ کٔرۍزِ ژٕ اَسہِ ایٖمان نصیٖب. یہِ چھُ صِراط المُستقیٖم کِس مٔنزِلَس واتنُک گۄڈنیُک قدم، کیٛازِ اگر اَمہِ وقتہٕ ایٖمان نصیٖب گوٚو، اَمہِ پَتٕکۍ تَمام تِم مٔنزِل یِم اَسہِ برونٛٹھ کَنہِ یِنہٕ وٲلۍ چھِ، تِم کَرِ اللہ تعالیٰ سہل تہٕ آسان. امراج فتیٖیَس منٛز ٲسۍ حضرت امیٖر کبیٖر میٖر سید علی احمدانی رحمتہ اللہ علیہ سٲری مٔنزِل تِمو أکسٕے جایہِ جمع کٔرمٕتۍ، حسبُن اللہ عند الموت، حسبُن اللہ عند القبر، حسبُن اللہ عند المسائل، حسبُن اللہ عند الحساب، حسبُن اللہ عند الصراط، حسبُن اللہ عند المیزان، حسبُن اللہ عند الجنت والنار، حسبُن اللہ عند اللقاء. یِم تمام مٔنزِل یِم بٕتھِ یِنہٕ وٲلۍ چھِ، یِم وٕنکٮ۪ن کِس مُسلمانَس مٔشِد گٔمٕتۍ چھِ. نیٚچوِس تہِ چھِ یہِ راے، اولا مول ترٛوو مےٚ قبرِ منٛز، سُہ چھُ گَرِ یِتھ وَنان بابہٕ جنتی اوس مےٚ یہِ تہِ کَران یہِ تہِ کَران. خانٛداری وَنان میون تاج اوس مےٚ یہِ تہِ اَنان یہِ تہِ اَنان، اور شُرۍ تہِ تی کَران، رِشتہٕ دار تہِ تی وَنان، دوست تہِ وَنان سون دوس اوس یوٗت، مگر أکِس تہِ یہِ خیال یِوان اوٚتانۍ اوس یہِ لُکار ساتَس منٛز بِہِتھ، وۄنۍ چھُ تَتھ جایہِ یَتَتھ نہٕ أمِس آلو کَرنَس تہِ کانٛہہ چھُ. اوٚتانۍ اوس یہِ سوٗٹ بوٗٹ لٲگِتھ آسان، کُرتہٕ یَزار لٲگِتھ آسان، ٹوٗپۍ دِتھ آسان، اَنڈَر شٲٹ لٲگِتھ آسان، مگر وۄنۍ چھُ یہِ تَتھ جایہِ یَتَتھ نہٕ أمِس کَفنٕچ ژادرِ وَرٲے کانٛہہ چیٖز چھُ. اوٚتانۍ اوس أمِس عادت مُکمل، یہِ اوس گاشَس منٛز بیٚہوان،
بجلی لمپ اس زالان ٹیوب لائٹ اسس آسان موبائل سٹار اسس آسان مگر وہ تک جائے یت امس مچ ارسات پیٹھ ترو مچ کھار پیٹھ تروس مگر امس ات اخ تہ روشن دان اس تھو اگر امس ات گا سہ رب العالمین سند عطا کورمت نور اور یہ ایمانک نور آسان ساری پن پن گنزران امس رخصت کرنے پت لیکن کھن یہ سوچان سہ وکن تنہائی ہندس تر عالمس من اس پہ فکر کریں وکن تیت شریعت صورت ٹھانڈ یم سی تک سہولت واتی ہے تری چور دہ اس پی یاد وہ پروس قرآن پاک کروس عیسیٰ علیہ السلام تری چور دہ ترین ثون دہن اگر کھانا خدا رچن کن الگ کمرس من روز بند کن انٹراگیشنس من پھس کن جائیں قد گھن ترین دہن کیا اکس گھنٹس منسان سہ نصف ہرت پیمت نصف کمزور گوت یس تر دہ ات تنہائی من گمت یہ تنہائی من فرما حضرت محمد عربی صلی اللہ علیہ وسلم کہ توتان چس ملائک نکھ یوتان گڑ قبر بند کر میز ترا دبا اور یل تم نیران تہند پکنک کھورن ہز قدمن ہز آواز یوتان یہ بوزان توتان چھ ملائک نکھ یل انسان تیوت دور واتان یت پہ امس آواز چھ واتان کی سلام کر نکیر منکر دپان ول سا بایا کھڑا گت وہ ون کیا ہیتا یہ سہ ٹائم آسان یت نو اولاد نتت وہ رشت کٹھس من اس کن شونگا موبائل اس کر پنس دوست آج چھ گھر کہیں بس کن زون بہ کھوچ ول یتت یت لکٹس بچس اس انا آلو ست پانس نش اس سوا وکن ات جائیں یتت ثلو تر ہاس توتی چھ بوزن وول یتت ثس اطلاع یتھا کریں اگر وتی تنس اطلاع سہ ہی ٹے نش وتھ کی اتت نکیر منکر امس کھڑا کر تم پتہ ون ون کیا ہیتا ات سوال گسان ون چون رب کس اس ون چون دین کیا اس ون چون نبی کس اس اللہ اکبر اللہ اکبر سہ گر یم گھر مز پن پن وقت اس سارے گزرن اور نبی اکرم صلی اللہ علیہ وسلم کھت زیادہ ہمدرد کس اس امتس تمو کھت زیادہ مشفق کس اس امتس تمو کور دعا تلقین کیا دعا اس کر اللہم اعنی علی سکرات الموت اے اللہ سکرات الموت انی وز کر میں پن مدد عطا اللہم اعنی علی غمرات الموت اے اللہ موت مرحل سٹھا مشکل تمہ وقت عقلی بار پیوان تمہ وقت کر اللہ پن مدد عطا توے اس منزل شروع گسان ات من ساروی کھت گوڈنک قدم صراط مستقیمس پہ منزلس واتنک یہ کہ ام وقت گھ انسانس کلمہ عطا گھن اللہ تعالیٰ کرن مے تو تہ تہ نصیب ونن چھس یا اللہ یل دنیا من ثنت ات حالس من تم وقت اسی نو زانا کلمہ کیا گو تم وقت دوت نے مے ماجہ ہند دود گول توتان یوتان مینس کنس من کلمچ بانگ واتن وچ یہ دویم مرحل مے سہ یل می ابد العباد زندگی ہند مرحل شروع گسن ام وقت مے چھ دنیا مز نیرن اللہ ام وقت کرزی سانی گناہگار زبانی پیٹھ ایمان و کلمہ جاری اللہ تعالیٰ کرن اس سارے نصیب اور امچ تیاری ہند دہ چھ یہے دنیا قرآن پاکن کر تمن لکن ہند صفات بیان یم لوگ دنیا من یہ فکر کران رود بار بار ون اے انسانو غفل مت بن تو خدائس خوش تو بار بار ون اتق اللہ خدائس خوش تو کھچو کوتا حق تقاتی ہی یوتس کھوچن حق چھ برس چھ تھی کھوچان گگرس چھ تھی کھوچان بمسین اگر پلوس من آج تس چھ کھوچان پیوش اگر یہ تس چھ کھوچان اللہ تعالیٰ ونان لیکن مے تہ کھوجتو اخ بہ بوڑ بار نظام تمیک سامنا چھو تہ کرن امن تمام منزلن من گزرن کھوجتو ولا تموتن الا وانتم مسلمون بی مت نیرتو یم دنیا من یل تہ نیرو ایمان کلمہ ہیت نیرزو تمیک انتظام تھو پور زندگی اور یمو یہ کور تہن تعریف آئی قرآن پاکس من اس لیے کہ یہ دنیا من امس بشرس امس گناہ گارس سہو خطا گسان
چوٗنٛکہِ یہِ چھُ میٚژِ پٮ۪ٹھ بَناونہٕ آمُت، أمِس چھُ ہیوٚر بۄن گژھان۔ پانَے کوٚر بیان قۄرانہِ پاکَس منٛز کہِ توبہٕ کَرَن وٲلۍ چھِ خۄدایَس پَسنٛد۔ توبہٕ کُس اِنسان کَرِ؟ سُے یَس کھَس وَس گژھان چھُ، یۄس لغزِش گژھان چھِ۔ دوستو، لغزِش گژھٕنۍ یہِ چھَنہٕ زیادٕ پریشٲنی ہٕنٛز کَتھ، پریشٲنی ہٕنٛز کَتھ چھِ یہِ تیٚلہِ ییٚلہِ اَتھ لغزِش پٮ۪ٹھ اِنسانَس نَدامَتُک احساس گژھِ نہٕ۔ یوٚتانۍ بشر بشر چھُ، یوٚتانۍ اِنسان اِنسان چھُ، أمِس ہیٚکہِ لغزِش گٔژھِتھ احتِیاطہٕ باوجوٗد۔ دۄہَے سوٗنٛچ أمۍ شامَس، صُبحٲے کَرٕ ہا بہٕ توبہٕ، گوٚو صُبحٲے بیٚیہِ اَلہٕ غٲب کانٛہہ اَتُر۔ صُبحٲے کوٚرُن اِرادٕ شامَس کَرٕ ہا بہٕ توبہٕ، گٔیَس شامَس بیٚیہِ غفلت۔ ؤری ووتُس سونٛچان بہٕ کَرٕ ہاوٕ خۄدایَس سۭتۍ مَسلہٕ حل، اَندیٛاس نہٕ کینٛہہ۔ لیکِن قۄرانہِ پاک جِنابِ نبی اکرم صلی اللہ علیہ وسلم مُبارک احادیٖث چھِس گواہ کہِ ہِمت مہ ہار، ہِمت مہ ہار۔ ایٖمان وول چھُ خۄدا تعالیٰ ہَن یوٚژھمُت، کوٗنٛچھمُت، پنٛنٮ۪ن مُنتخب بنٛدَن منٛز شٲمِل کوٚرمُت۔ یہِ چھُ أمِس کانٛہہ لغزِش ہیوٚر بۄن گژھان یا چھُس ماحولُک اَثر آسان؟ حدیٖث پاکَس منٛز آو کہِ تُہٕنٛدِ ماحولُک چھُ تۄہہِ پٮ۪ٹھ اَثر پٮ۪وان، یا چھُس پنٛنٮ۪ن بُرٕ عاداتَن ہُنٛد اَثر پٮ۪وان، یا چھَس أنٛدرٕ کمزوٗری آسان، روٗحنی طاقت چھُس کَم آسان، اِسلیے چھُنہٕ مُقابلہٕ ہٮ۪کان کٔرِتھ کینٛہہ، کانٛہہ لغزِش چھَس گژھان۔ لیکِن قۄرانہِ پاک چھُس تسلی دِوان، گۄڈنیُک چیٖز چھُس وَنان التائبون، خۄدا کٕمَن قبوٗل کَران؟ یِم توبہٕ کَرَن وٲلۍ آسَن۔ العابدون، یِم خۄدایَس کُن رجوٗع کَرَن وٲلۍ، عبادت کَرَن وٲلۍ آسَن۔ الحامدون، یِم خۄداے سٕنٛز نعمتہٕ بار بار یاد کَران، پَتہٕ رۄب العالمیٖنَس کُن شُکُر ادا کَران۔ یِم چٔشمہٕ کٔمۍ دِژٕ؟ رۄب العالمیٖنَن۔ یہِ دِل دٮ۪ماغ کٔمۍ دیُت؟ رۄب العالمیٖنَن۔ اَتھ کَلَس منٛز یہِ سِریبرم، سِریبیلم، میڈولا پلانگیٹا، یہِ میموری، یہِ سورُے کٔمۍ کوٚر فِٹ؟ سٲنِس مٲلۍ سُنٛد چھُنہٕ اَتھ منٛز کانٛہہ دخل، سانہِ ماجہِ ہٕنٛز چھَنہٕ اَتھ منٛز کانٛہہ کاروٲیی۔ یا اگر سورُے کینٛہہ کوٚر، اَتھ چھُ تَنہا اَنجام دِنہٕ وول حضرتِ اللہ جل شانہُ۔ ییٚمہِ وقتہٕ یہِ اِنسان أمِس خۄدایَس یاد کَران، بے اختیار چھُ أمِس زیٚیہِ نیران الحمدللہ رب العالمین۔ اے اللہ، یہِ چشمَن ہُنٛد گاش چھُم چون، یہِ کۄٹھٮ۪ن ہُنٛد ہو چھُم چون، یہِ صحتٕچ سلامتی چھَم چٲنۍ، یہِ گَرَس منٛز شُرۍ بوٚک یُس عطا کوٚرُت یہِ چھَم چٲنۍ نعمت، یہِ سورُے کینٛہہ بَتہٕ میوٚنٛڈ یہِ چھُم چون۔ أنٛدرٕ کیٛاہ سِسٹَم؟ بَتہٕ میوٚنٛڈ اَنٛدَر والان، أنٛدرٕ نِظام غٲبی کٲم کَران۔ شہرَگہِ منٛز اگر الغٲب کُنہِ وِزِ اَکھ بَتہٕ پھوٚل گژھان، أچھ تہِ پھٔٹِتھ یِوان، دٮ۪ماغ تہِ خراب گژھان، بُتھ تہِ ہٕنا۔ اور یہِ چھُ نِظام خۄدا تعالیٰ چَلاوان پنٛنٮ۪ن مَلٲیکَن اَتہِ کہِ دۄہ رات چھُ روزان یہِ کھٮ۪وان تہٕ چٮ۪وان، مگر أمِس چھَنہٕ کانٛہہ گڑبڑ گژھان کہِ یِم چیٖز ییٚمہِ وقتہٕ اِنسان تصوُر کَران، یہِ چھُ پنٛنہِ دِلہٕ خۄداے سُنٛد شُکُر ادا کَران، یہِ چھُ حامِدیٖنَن منٛز بَنان، خۄداے سُنٛد شُکُر ادا کَرَن وول بَنان۔ میٛانیو دوستو، زبٲنۍ سۭتۍ تہِ خۄداے سُنٛد شُکُر، عملو سۭتۍ تہِ خۄداے سُنٛد شُکُر، کِردار سۭتۍ تہِ خۄداے سُنٛد شُکُر۔ اَرے، اَمہِ خٲطرٕ چھُ اللہ تعالیٰ بار بار اَسہِ مواقع فراہم کَران۔ نِمازِ ہُنٛد وقت یِوان، اللہ تعالیٰ بیٚیہِ مسجِد کُن بُلاوان، یِیِو توبہٕ پٔرِو، گۄناہ آسنو أتۍ پٮ۪ٹھ گٔمٕتۍ۔ وضوٗ سۭتۍ أڑۍ گۄناہ معاف گژھان، مسجِد کُن پَکنہٕ سۭتۍ أڑۍ گۄناہ معاف گژھان، نِماز اَدا کَرنہٕ سۭتۍ أڑۍ گۄناہ معاف گژھان، دُعا کَرنہٕ سۭتۍ أڑۍ گۄناہ معاف گژھان، جُمعہ پٮ۪ٹھ جُمعہَس تانۍ گۄناہ معاف گژھان۔ اور وۄنۍ آز گوٚو شَتوُہ شعبان، سَتووُہ تہٕ اَٹھووُہ، اگر کُنتٕرٛہ ژٔنٛدٕر گوٚو، دۄیہِ دُہۍ آسہِ عالمٕے بَدَل، اور اگر تٕرٛہ ژٔنٛدٕر گوٚو، ترٛیٚیہِ دُہۍ آسہِ عالمٕے بَدَل، کیٛاہ عالم آسہِ بَدَل؟ أکِس مِنٹَس کٔرِو یہِ احساس ذہنَس منٛز، یہِ کُنتٕرٛہ شعبان، یہِ تٕرٛہ شعبان چھُ پوٗرٕ عالمَس یِوان، مشرق مغرب شُمال جنوٗب، ایٖسٹ وٮ۪سٹ نارٕتھ ساوُتھ، ہر جایہِ چھُ کُنتٕرٛہ تٕرٛہ شعبان یِوان۔ لیکِن ایٖمان وٲلِس ماحولَس منٛز اَکھ عظیٖم شان کھلبٔلی، یہِ بوٚڑ مٲج کۄبہِ کَمرٕ وۄتھان تھوٚد، آلو کَران گوٚبرَس، گوٚبرا ییٚلہِ اورٕکۍ، آز ییٖزِ جلدی پَہَن، موجی کیٛازِ یِمہٕ، آز چھُنا کُنتٕرٛہ شعبان، آز چھُنا تٕرٛہ، ژٔنٛدٕر ما یی اَتھِ، اَپٲری ییٖزِ بٲے لال سٕنٛدِ وانہٕ کِنۍ، خبر ہا گوٚبرا سحر ما آسہِ رَنُن۔ دوست وَنان دوستَس، کیٛاہ کوٚرُتھ ژےٚ پرٛوگرام؟ آوارٕ دوست وَنان آوارٕ دوستَس، کیٛاہ کوٚرُکھ پرٛوگرام؟ پَگاہ کَربٔگۍ چھی سحرَس ووتُن، خبر ہا بہٕ گژھٕ ہا ہُشار، اَکھ بیلہٕ ہا دِژٕتھ میٛٲنِس موبایلَس پٮ۪ٹھ۔ أمِس آوارَس کٔمۍ ترٛوو دِلَس منٛز یہِ رُت الخان؟ أمِس آوارَس کٔمۍ ترٛوو دِلَس منٛز یہِ رُت اِلہام؟ دوست وَنان دوستَس، وَن سحر کَتہِ چھُ کھیوٚن، کیٛاہ چھُ یہِ پرٛوگرام؟
لۄکُٹ بوے وَنان بٔڑِس بٲیِس، نِچہِ بیٚنہِ وَنان بَجہِ بیٚنہِ، دَپان چھِس دیٖدی خبر مٔمی کَریٛا مےٚ سَہرَس آلو، ژٕے کٔرۍزِ مےٚ لوٚتی آلو، بہٕ تہِ وۄتھان ہا صُبحٲے سَہرَس، بہٕ تہِ بیٚہمہٕ ہا روزدَر، خبر اَبا جان دِیا مےٚ تُلنہٕ، ژٕ لٔمۍزِ مےٚ ژھۄپہٕ کٔرِتھ ژادرِ. سُبحان اللہ، یہِ ایٖمانُک منظر چھُ طلوع گژھان اَمہِ شابانہٕ دۄہ. مُختدی چھِ وَنان اِمامَس، اِمام صٲب آز کٔژ حظ سِپار چھے پَنٕنۍ؟ سُہ چھُس دَپان کیٛازِ، اگر حظ ژٔنٛدٕر گوٚو تَرٲوی آسہِ نا وُہَن رَقٲژَن منٛز کوٚت حظ چھُ یہِ اَدا کَرُن؟ کٔمیٖٹی والٮ۪ن یِوان محلہٕ وٲلۍ پِرٛژھنہِ کہِ حظ کانٛہہ حٲفِظ صٲبا بَنیٛاوا، کیٛاہ دٔلیٖل؟ اگر حظ ژٔنٛدٕر گوٚو قۄرانہِ پاک چھُنہٕ حظ بوزُن؟ یہِ سٲرٕے ہلچل ہر گَرَس منٛز، زٔمیٖندارَس، تِجارت وٲلِس، دَفتَر وٲلِس، لۄکٹِس، ہُمِس کُپۍ واجہِ بُجہِ بِچارِ، ییٚمِس نِکِس پھوٚپھ کَرَن وٲلِس، اَڑٕ کُل بولَن وٲلِس لۄکٹِس بَچَس، یُس پنٛنہِ بیٚنہِ وَنان مےٚ کٔرۍزِ ہُشار، کیٛاہ چیٖز چھُ یہِ؟ یہِ چھو دوستو خۄداے سٕنٛز رحمت یُس ایٖمان کہِ شَکلہِ سانٮ۪ن دِلَن منٛز اللہ تعالیٰ ہَن عطا کٔر. اگر کانٛہہ غٲر پِرٛژھِ اَمہِ وِزِ مُسلمانو تۄہہِ کیٛاہ یہِ حل چَلہِ آز، تۄہہِ کیٛاہ چیٖز آز یہِ نوٚوُے آمُت، یہِ دوٚر باغ کِژھ آز، یہِ کیٛاہ حلاوَت تۄہہِ؟ مُسلمان وَننَکھ کہِ أسۍ ہٮ۪کو نہٕ لفظو سۭتۍ تۄہہِ یہِ سَمجٲیِتھ کیٚنٛہہ، یہِ ہا چھُ اَکہِ نوٗرٲنی ماحولُک اَثر، اَتھ چھِ وَنان ماہِ مُبارکِ رمضان. اَمہِ برٛونٛٹھ برٛونٛٹھ ہا چھِ یِم حالات آٹومیٹِکلی دِنَس منٛز گژھان، کیٛازِ یِم حلال کٔرۍ بیان پَزِ زبٲنۍ حضرتِ نبی اکرم صلی اللہ علیہ وسلمو. آز کہِ ییٚمہِ جلسُک ثواب چھُ اِنشاء اللہ سارنٕے میوٗلمُت، ییٚلہِ تُہۍ گَرِ درٛاو ثواب گوٚو ہر ہر قدمَس پٮ۪ٹھ تَمی وِزِ شروٗع، ییٚلہِ تُہۍ مجلِس منٛز بیٖٹھِو ثواب میوٗل، ییٚلہِ تۄہہِ دیٖنٕچ کَتھ بوٗزوٗ ثواب میوٗل. لیکِن کیٛاہ چیٖز چھُ یُس تُہۍ گَرٕ نِیِو سۭتۍ؟ ییٚتٮ۪تھ چھُو نہٕ تۄہہِ نیٚبرٕ کَنۍ کٕہٕنۍ وَنان گَرِ ما مۄنٛگنو تُبروٗک ییٖژاہ نِیِو سۭتۍ، یہِ چھُو تۄہہِ اِرادٕ کَرُن ییٚمہِ جلسہٕ منٛز کیٛاہ تُبروٗک چھُ اَسہِ سۭتۍ نیُن، ییٚمہِ جلسہٕ منٛز کیٛاہ ڈٲلۍ چھِ اَسہِ سۭتۍ نَے، ییٚمہِ جلسہٕ منٛز کیٛاہ پیغام چھُ اَسہِ سۭتۍ نیُن. سُہ چھُو تۄہہِ آزٕ یہِ پیغام سۭتۍ نیُن کہِ حضرتِ محمد عربی صلی اللہ علیہ وسلم ٲسۍ ماہِ رجبہٕ پٮ۪ٹھَے اعلان کَرناوان، دُعاہَس منٛز ٲسۍ پانَے اعلان کَران، اور سارنٕے اِمامَن نِش آسیو تۄہہِ پنٛنٮ۪ن مسجِد شریٖفَن منٛز بوٗزمُت، تِم ٲسۍ بُبانٛگہِ دۄہَل وَنان اللہم بارِک لنا فی رجب و شعبان و بلغنا رمضان، اللہم بارِک لنا فی رجب و شعبان، اللہم بارِک لنا فی رجب و شعبان و بلغنا رمضان. ترٛیو رٮ۪تو پٮ۪ٹھ تیٲری، یِتھ کٔنۍ بہٕ تہٕ تُہۍ خاندرٕچ تیٲری رٮ۪تہٕ وادو پٮ۪ٹھ کَران، مکانہٕ بَناونٕچ تیٲری رٮ۪تہٕ وادو پٮ۪ٹھ کَران، دۄن جہانَن ہُنٛد سردار پیغام دِوان پوٗرٕ اُمتَس کہِ ماہِ مُبارک چھُ خاندرو کھۄتہٕ اہمیتُک قٲیِل، ماہِ مُبارک چھُ مکانکہِ کھۄتہٕ اَہم تعمیٖر، ہُتھ چھُو تُہۍ فٲنی دُنیا خٲطرٕ ییٖژ تیٲری کَران، ماہِ مُبارکَس کٔرۍزیو قبلَس وقت تیٲری، یہِ پیغام ہٮ۪تھ چھُ تۄہہِ گژھُن. شَتوُہمہِ پٮ۪ٹھَے چھِ اَسہِ فِکِر کَرٕنۍ، خۄدایہِ ماہِ رمضان روٗدۍ یِوان گُزران روٗدۍ، بہٕ روٗدُس غٲفِل آسان، اے اللہ مےٚ تہِ کَر ژٕ سُہ لذتِ رمضان عطا، حلاوَتِ اعمالِ رمضان عطا، أزکہِ پٮ۪ٹھَے یہِ تیٲری، اور یِمَن اولادَن سۭتۍ مہٕ کٔرِو دُشمٔنی. تُہۍ دٔپِو اَسہِ کَر حظ کٔر دُشمٔنی، تُہۍ یی یِمَن بَچَن اَتھ روزدٔری منٛز تہِ یِتھَے کٔنۍ گَنجبان دِوان بٔرِتھ، ہاٹ کیس دِوان بٔرِتھ، ٹِفِن دِوان بٔرِتھ، یہِ چھُو تُہۍ یِمَن سۭتۍ زیادتی کَران. أمِس بَچَس سۭتۍ، سکوٗلَن ہٕنٛدٮ۪ن مَنیجمٮ۪نٛٹَن سۭتۍ کٔرِو کَتھ، أمِس بَچَس گژھِ أزکہِ پٮ۪ٹھَے یہِ تصوُر لَگُن، رٮ۪تَس ؤریَس اوسُس بہٕ پَنُن بَتہٕ ٹِفِن سۭتۍ نِوان، پَتہٕ سکوٗلہٕ کھٮ۪وان، اَکھ رٮ۪تھ آیاو تیُتھ میٛانہِ زِندگی منٛز ییٚلہِ مےٚ مٔمی بَتہٕ ڈَبہٕ سۭتۍ دیُت نہٕ کیٚنٛہہ، ییٚلہِ مےٚ سکوٗل والیو دوٚپ پَگہٕے پٮ۪ٹھ أنۍزَن بَتہٕ سۭتۍ کیٚنٛہہ، مےٚ پرٛژھاو تِمَن کیٛاہ دٔلیٖل، تِمو دوٚپ ییٚلہِ رِسَس آسی واپَس یِکھ أتی چھِ ژےٚ أنٛدرٕ دَرواز دیُت کھیوٚن. مےٚ دَپیو تِمَن یہِ کیٛاہ ژوٗر چھِ، تِمو ووٚن یہِ چھِ ایٖمان والٮ۪ن اَکھ رٮ۪تھ آسان، اَتھ چھُ ناو ماہِ مُبارکِ رمضان. گوٚبرا اَسہِ چھُ اِسلامُک اِمتِیاز یہِ، بٮ۪مارَس تہِ اَگر کھیوٚن پیٚیہِ تَتھ چھُ دَوا تہِ دَرواز دِتھ پٮ۪وان کھیوٚن، یہِ چھُ احترامِ ماہِ رمضان. ییٚلہِ مُسلمان ماحولَس منٛز یِم چیٖز رۄخصت ہٮ۪ن گژھٕنۍ، پَتہٕ ہٮ۪کان چھُنہٕ اِنسان خۄداے سٕنٛدِس سَزہَس مُقابل کٔرِتھ کیٚنٛہہ. یہِ چھُ واریاہ خطرناک کَتھ کہِ پھُتِس منٛز والہِ اِنسان بَتہٕ دیٖگہٕ چھِ پنٛنِس باغَس منٛز، یہِ چھِ واریاہ خطرناک کَتھ گاسلٲیِس منٛز چھُپٲیِتھ والہِ کانٛہہ اِنسان ژۄچہِ ژور یا ترٛیشہِ بوتَل،
ایمان وول سند ماحول یہ آسان تہو یم جلسہ من یہ عزم ہیت گھن کہ چاہے کوتا تاپ دہ آس چاہے کوتا مے مزور ست عرک وچہ چاہے کیا تہ آس لیکن بچس ایمان وول بچس بندے حضرت اللہ جل شانو بچس امتی محمد عربی صلی اللہ علیہ وسلم مانک دس گھس ماہ مبارک بے حرمتی گھن کی زمیندارو کرو تہ ظلم ام پنج سنو ام زمین من ختم کرت ام پنج کیا آس ثورن پانچن یندین اس منز باغ پینڈ آسان اتت اس ویر یا کل لگت آسان یہ زمیندار اس رب زنگو کھسان دوپہرس ات پاری من اس آبس من زنگ چھلان ام پت اس ات پنج پیٹ کھڑا امن پانچن شن کھیتن من کھڑا گچت کران زہرچ اذان دیوان رب سیت لیتوی تو اس آسان مگر امی جائی اس کران اللہ اکبر صحیح کن غلط صحیح کن غلط ام بانگ ست سنس کھاس برکت گھان امن دان رنگن امن گاس تجن اس اللہ تعالیٰ سن کبریائی ہن عظمت یل ات سون زمیندار بنگ ام رب زنگو کران اس اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم ام گاس تلی اس محبت سان جوما امن کلین ہند پن وتر اس جومان کی کس اس تہد ناو آو ہین تہ ونو مغربن دنیا کیو مالدارو دنیا کیو مال سیت محبت کرن والیو ژٹیو یہ بیر ات کس دان رنگ ہرے امے کل زکول ہرے ات اوڑ کل ہریو ام کس مالدار بنائس اس سمجھن اس کس برکت سین پنو کھاو مز اوڑے اجی اس پاکس من یل زمیندار لتھویت ات کھاس من کھڑا گچت اللہ اکبر کران اللہ تعالیٰ اس سوری وچھان زانا سو ملائکن آلو کران نزدیک یو تم ونیو یمس کیا دلیل عرض کران ملائک بار الہ چون بند چون محبت کت کن گو اتھے کن لتھوت کھڑا اتھ حالس من چون کبریائی اللہ اکبر بیان کران فرماوا امس کیا تمنا ملائک عرض کران یا اللہ کیا چس تمنا امی بوزمت چی کہانی جنت چو عظیم شان چیز یہ تم کس طلبس من کمیک چھ صحبت یا اللہ جہنم چھ بوزمت تمیک چھ صحبت ونکہ یہ ٹھانڈا ات خاص من یا اللہ یہ ات خاص من مغفرت ٹھانڈا حدیث پاکس من اللہ تعالیٰ چھ ونان ملائکو گواہ روزیو ات خاص من چھس ات پنج پیٹ بہ تی گواہ بنت امس مغفرت کران یہ پینڈ اسو تہ مغفرت پینڈ حضرت نبی اکرم صلی اللہ علیہ وسلم ہز امت ات پانچ خاص چیز دن آئی تمو مز اس یہ جعلت للارض مسجدا کہ تمام روئی زمین آئی مے خاطر مسجد بناون دنیا محبت آو سانین دلن اس باشاونی اس کیا کرو اس کتن پھور یو ژور ام کتن نیو اس امو زمین ڈوریو منز یہ رحمتک اکھ چیز کڑی تہز مستورات تو آسو یاد سانو اولیاء کرام اس تربیت کرمس تم اہل اللہ تم علماء تم وقت بڑ بار علامہ تو زنیون علامہ بابا داؤد خیقی رحمت اللہ علیہ وقتک امام وقتک محدث زبردست علم تھاون وول حضرت سلطان العارفین شیخ حمزہ مخدومی رحمت اللہ علیہ امس پیر امن نش بیت کتہ چل کڑن تمہ کوٹر یل واتان سان عظیم الشان کتا تربیت تمو اس تربیت کرمز مسلمان یہ اس دنیا دن وول یہ اس بچھون آسان کی تو آسو یاد سہ منظر سون مزور سے مزور سون حمال سون معمولی مزوری کرن وول یل شام چھنس تھکت گری یہ ہے سیل مسجد مز وچھے اجنبی سو اس گھر نیرن بروٹ کھوپتن پیرت وچھان وپر نفر چھ کس تائیں مسجد مز اوتائیں اس مسجد نیبر نیران یوتائیں پرسیز کہ حض ڈیر چھیا کت چھ روزان بتک انتظام چھی حض اگر نہ کہیں آشیس یا تی کرے کوشش نیس پن گھر ست اگر نہ سہ یہ گھر اس گسان کتریو بشکاب سی من اگر چمس مسی بان تسان ترام بان تسان امس اس برداشت گسان بہ کھم مگر مسجد من روز اخ اجنبی فاقے یہ اس گسان یہ اس گھر آنا بشکابس من انتس من کن من بت میون یتھی آس تیت یہ آس تی یہ اس کوکر ٹھانڈا کی یہ اس ٹھول ٹھانڈا کی یمس گھرس من موجود اس یہ اس مسجد ہیت پت امس مسافرس گڑ کھا ادو پنہ گھر کھا صحیح کن غلط
صحیح کنہ غلط، کت گو کشیر ہن صحیح ایمانی ماحول؟ یہ موج اس مسافر ان وز امس نکس بچس اس لکٹ بچہ اتس من پیال تکان اس نکی دو اتو تھپ کرنا پیالس ات مزہ تمل چین پیال ترا ام پتہ یہ موج امس ونان نیر مسافر چی تراوس مگر کیا کرز گوڑ کیا پرز ونان اس کن نا بچو نو تہ کان اپز کہانی ونان کی بچو تہ پن اسلامی کشمیر ماحول ونان اس پن اتو لر پار کور تھی سنو پنس مسلس سی نو پوی اس اولاد ام مستقبل قشر مسلمان تھی وچو یہ مسلمان بناواں کن اس اسلام نش دور تھی ہو پن ذمہ داری سام آز یم جلسہ مز نیران نیران اور یم وقت تھر تھر کران کران یہ بچہ اس نی چیپیال ہکان کی تراو اس مسافرس اکہ دہ دم دہ ثورم دہ پنچم دہ پتہ اس کھا دہ آسان امس ماجہ اس نو مسافرس کہین دنس غرض آسان کی مسافر اس کران خدا سوزنو دیوم رہائی خدا کی سا ماجہ اس نو غرض آسان کی سس اندر کن کنڈال دیوان یمس بچس اس دنک یوت عادت آسان یہ اس پن ماجہ اگادی گسان یہ اس امس ڈام لاگان یہ اس امس ودن لاگان حس گسان مجبور اڑی پیال تمل چی پیال امس دیوان نیر تراوس بسم اللہ ہیت یہ اس زندگی بھر دن وول بنا لیکن یل مغربن اس ہچنئی بچت کیا گو تہ مز تم لوگ یم سانی عمر آسان اتی سکول سیونتھ ایٹتھ نائنتھ زمان اس اتی نبرم ٹیم تم سمجھا سیونگ سکیم کیا گئی بیس لکٹ لکٹ ٹینو ڈب دیوان سکولن من تت اس پیٹھ آسان ژٹھ رچنا پتہ دپان یت مز گھ سمبرا پتہ پاس بک کڑان اتی جمع کران ات کن کورک اس وار وار اوب چوب آز سون یہ بچہ اس نیا اس ماجہ لاگان مسافرس دکیں یہ آز عیز دہ یل ہمسائے سون سون گھر یل رشتہ دار سون سون گھر یہ سون معصوم بچہ تس زنگن الہوند گسان امس ات عمر مز مالک یوت محبت دپان انکل ات دکھنا دہ روپیے چھس دپان کت کس عیدیان مے چھنا بگوار اندر تھمت تت مز مے زہ ہت دہ سمیمت اگر ژ مے دہ دک تم بنن نا زہ ہت تہ وہ صحیح کن غلط اور یلی مزاج بگڑیو یہ مزاج بگڑیو امس عادت گو صرف ہینک جمع کرنک بیکس ننک ام پتہ یم وقت یہ نوجوان ہوان بنن یہ بسہ کھسان پنجر پیٹھ اتہ وچھان کنڈکٹر پتمہ داری یہ کھسان بتمہ داری اور یم وقت بن کن نکس تائیں گاڑ واتان یہ وچھان کنڈکٹر ووت بتمہ داری سواری سن کھالی یہ دو ثنا پتمہ داری پتہ سرینگر کالج وات پنن دوستن فخر سان ونان یہ گناہ کرت بیک سند حق کھیت آز ووت اخ ہفتہ مے دس نا کنڈکٹرس اخ روپے تھی ایمان وول ووت ونکن ات حقس ام سند ایمان کت گو ام سن سے استقامت کت گئی یہ گنہک تذکر فخر سان کر امس رود نا تصور پرد مے کان چیز یہ کنسی معصوم بے گناہ لڑکی چھڑت پنن ساتھین من تذکر فخرن کر پھلن کر مے ہت پیٹھ ہت تائیں پریشان گاڑی دتمس نا سیود کھسن کی یت چھن ایمان وول جوان آسان کی ایمان وول سن چشم چھن اچ آسان کی ایمان وول سن زبان چھن اچ آسان کی اور ام سن مالک محبت چمس بگڑت ات جائے واتناواں پگہ یہ کن تہ کرسی پیٹھ آسان کن دفترس من امس دہ ساس وہ ساس اڑین پنژہ ساس اڑین شیت ساس تنخواہ آسان مگر امن ات حرامس یوت عادت آسان گومت یتیم سن فائل ٹیبلس پیٹھ منی ہن فائل ٹیبلس پیٹھ ہو پنژہ ساس تنخواہ چھ امس کافی گسان کی یوتان یہ حرام کس ہتنس پراران چھ اد ام سن فائل ام سن ٹیبل پیٹھ ڈب منڈن کس یہ کن وز وظیف سہ پانچ ہت آسان ثور ہت آسان ترے ہت آسان یہ زانا یہ منڈ پھنڈ مگر امس عادت لکچار پیٹھ یوت بگڑمت آسان یہ پنژہ روپیے ژٹنہ ورائی امس منڈ ہند روپیس ترے ہت یل تھوان کی مسلمانو یہ ایمانک ماحول کی ات بولس من مروجو کہ اچھ ناو عبدالرحمان عبدالرشید عبدالستار اسلام ناو صفاتن تم صفات یم پید کر حضرت محمد عربی صلی اللہ علیہ وسلم تربیت کرت امتس
تم لوک یم وت دہل ڈاکہ اس تراواں مدینہ پاکس من حضرت سعد رضی اللہ تعالیٰ عنہ چونکہ مدینہ پاک منج اس وت شام گژھان اس لیے لوک اس اونٹن پیٹھ پکان گرین پیٹھ پکان حضرت سعدن کور شرین سید مشور دوپنکھے واریا لوک مدینہ منج تم گژھان ام چھ خبر کتی کیا آسان مگر اس چھ نیمن ہکان معذرت کرت کی ومر تھویو پگئی پیٹھ معمول اکھ دیگ اسو تھاوان رنت اس تکان وت تس اسو دپان چی سانہ شہر منج گزرن مگر یہ سانہ بستی خاطر شرم ثیرک یم بستی منج پھاقے کی نت کی کھت گھ یہ کمن ست مسلہ تم ست زان ہو کی بتو تی دعوت کران تس کی رشتس من اوتر پرژمت آسان کی تات من ادل بدل ٹھانڈا اس اور تعزیتس تس ادل بدل تعزیتس گھان اس اور بیمار پرسی تس یور ادل بدل بیمار پرسی گھان مگر اسلام مزاج اس سہ کیسن دہن تھوک بد دیگ تتت لکھ گرین پیٹھ اونٹن پیٹھ رکاو دپان سان گام مز نیرو پھاقے کی اس خاطر شرم ادو تھی اکہ شہر پیٹھ گھن بیکس شہرس مگر تھی ونکین مدینہ منج پکان پھاقہ ہوں نی گزرت کی زار پار کر پتھر والان تم کھان تو نیرا مگر کھین لکھ تم تم دپان اچھ ونکین زین گنڈت اچھ ونکین رکابس من کھور بند اس ہوں رکت تو وسط کی نچو وون مالس دس یت کن یوتن گھن تم دکم دک راتوں رات بنو لکٹ پلر تیوت تھود یوت تھود اونٹ سند کمر آسان یوت تھود گر سند کمر آسان ات پہ تھو لکٹ بتلج بیو اتت لکٹ بشکاب بیو اتت کی کٹور اس مانو وسن تس ونو ثم وس ثم رک اس کرو نا چون وقت ضائع کی لج چھ امی تھزر چی وسن کیس پلیٹ ات پہ تل ام من بت میونڈ کھنڈ سہ تر پلیٹس من نیر گرس پہ پکن پکن کی مگر سانہ گام من مت نیر تو پاکی کشیر من اخ زمان یل ماحول اس کشیر ہند علم ماحول اس یہ سوری بر صغیر یل اخ اسلامی سلطنت اس ہندوستان پاکستان بنگلہ دیش برما سری لنکا ہرم اوڑ افغانستان یہ سر یل واحد اسلامی سلطنت اس تم وقت کشر علم اس یوت کہ ام یہ بڑ اسلامی سلطنت مفتی اعظم اگر اس سوس کشر مفتی صدر الدین آز چن اس مسجدن امام تمن ثور سپار حفظ آن ترجمہ قرآن یاد آس پنس یت شپین علاقس اسلام آباد علاقس کرو سروے اگر تہ ہمت چھو تھی وچھو پانے نمنمت پرسنٹ مسجد میلنو تم کہ سانو امامو آس نی بچارو قرآن پاک پور ترجمہ پورمت کی حدیث چھ سوالی فقہ اسلامی چھ سوالی باطنی علم اس سون اہم ترین علم ظاہری علم قرآن و حدیث سہ کور مرتب سانو امامو یمو من بڑ امام امام اعظم ابو حنیفہ رحمۃ اللہ علیہ تہند شاگرد امام ابو یوسف رحمۃ اللہ علیہ تمن ساتھی تو شاگرد امامت محمد ابن حسن شیبانی رحمۃ اللہ علیہ امام محمد صوبن شاگرد چھ امام شافی رحمۃ اللہ علیہ اور امام شافی صوبن شاگرد چھ امام احمد ابن حنبل رحمۃ اللہ علیہ اور مدینک امام چھ امام مالک رحمۃ اللہ علیہ ام تم عظیم ہستی یمو قرآن و حدیث من ظاہری قانون اس دت مرتب کرت اور اس تمو من امام اعظم ابو حنیفہ رحمۃ اللہ علیہ تہندس محنتس پہ تہندس ترتیب دتمس قانونس پہ من وان عمل کران ات قانونس ست ست اس دل چہ نگرانی ہند قانون ام قرآن حدیث من دتک کڑت یعنی بغض ہیکوا تھت کبر کت کن گھ دل من ختم حسد کت کن مٹ دل من یہ قانون اس مرتب کور تربیت کرک تات من مشہور امام غزالی رحمت اللہ علیہ تم من بڑ امام سیدنا شیخ عبدالقادر جیلانی رحمت اللہ علیہ تات من بڑ امام خواجہ معین الدین چشتی رحمت اللہ علیہ کشیر من تات من مشہور شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ کشیر من تات من مشہور حضرت سلطان العارفین شیخ حمزہ مخدومی رحمت اللہ علیہ یہ سری اس جماعت یمو باطنی تربیت کر اور ہو اس جماعت یمو ظاہری قانون اچھا عطا کر مگر میانو بزرگو دوستو اچھ ونا سرنی اچھ حنفی مگر امام ابو حنیفان کیا وون سو پرن چھن اس فکر کران کہ اچھ ونا اچھ شیخ العالم سن مرید اچھ مخدومی حضرت سلطان اللہ عارفین سن مرید حضرت سلطانو کیا وون
تہ بوزنہ خاطر چھ نہ اس تیار کی میانو بزرگو اسلام چھن رسمن ہند ناو کی اسلام چھن رسمن ہند ناو کی اسلام سٹرکچرک ناو اعمالن ہند ناو صفاتن ہند ناو تمن صفاتن ہند ناو یم صفات جناب نبی اکرم صلی اللہ علیہ وسلم صحابہ کرامن مز پید کر تمن صفاتن ہند ناو یم صفات صحابہ کرامو تابعینن مز پید کر تابعین و تبع تابعینن مز پید کر یہ ماہ مبارک ات وکن سن اہل اللہ بزرگ یہ کم ہاں ازک زمان چھ تیت کن وہ موقع کی تیت زیچ عمر کی شیخ العالم سند پہ بہنان کنس ورس چلس حضرت بابا داؤد خاکی سند پہ بہنان ثن ورین چلس ازیک جوان ازیک بڑھ امس گر ثتجی دہ تہل سہل میلان کی البت سن اکابر ماہ مبارکس وم ہاں ہمن چلن احتکاب ہکان انسان پتم دہن دہن کن تہ جائیں کرت پن مسجد من مصنون احتکاب سنت احتکاب لیکن پور رتس یہ تربیت ہر شیخ ازک زمان سن تمام اکابر حضرت مولانا سید رشید احمد گنگوئی رحمت اللہ علیہ حضرت حکیم الامہ مولانا اشرف علی تھانوی رحمت اللہ علیہ حضرت علامہ انور شاہ کشمیری رحمت اللہ علیہ حضرت شیخ الحدیث مولانا زکریا رحمت اللہ علیہ یہز خانقاہ وکن پور عالمس من موجود من حضرات پور ماہ رمضان پن مرید ہیت تم ونان سارنی پنن مریدن کہن رتن سمرویو تھوڑا تھوڑا کنترم شابان کرو سہ ٹھیل حوالہ پنن خاندار دس بہ لگو بلائے گبرو بہ لگو بلائے پور وری کورم تہند خاطر پوز اپوز جائز ناجائز مگر وہ مے ماہ رمضان یہ رت دیتو مے پنس خدایس ست بول بوش کر یہ رت دیتو مے ملائکن ہندس ماحولس من گزارن یہ گو تہ خرچ اس مے وری سمرومو اور یہ رت گزارتو خدائے سندس دربارس من کیاز حضرت نبی اکرم صلی اللہ علیہ وسلم حدیث ایسو تھی ماہ رمضانس فضائل رمضانس من تعلیم من بوزان گوڑکین دہن دہن کورک احتکاب صحابہ اسک ست یتھی دہ دہ گئی مکمل فرمو تم صحابہ کرامن یم مے ست مسجد من بہت ایسو بی دہ دہ بیجو پتہ یل بی دہ دہ گئی مکمل ترکی خم من کورک ساری مبارک نبر پتہ ونک صاحب صوبن بی دہ دہ بیجو و آخری دہ دہ تہ کہ اس مے تلاش سہ گھ مکمل پور ترہ دہ بہن پانس ست سن مشائق وکینک یت کن بروٹ یل تہ پیر اسو گرہ پتہ اسو گرہ انت پانس بروٹ کن توبہ پرنا تہ گو سہ مشت یل ونان اسو یا الہ العالمین بارے گناہ آوردام بردرت ای بار با پشتے دوتا آوردام توبہ کردم توبہ کردن رحم کن رحمت نما چون بہ درگاہ تو خدرا در پناہ آوردام اتے اس توبہ پرناواں سرنی یہ سلسلہ چالو حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ سید وقت پیٹھ اور آز سن اکابر برابر تھے کن یہ سلسلہ قائم تھت آز گچھو تو یم جلسہ من یہ ارادہ ہیت کیاش سانی زندگی ہند کا ماہ رمضانہ گزرینا تیت یت مدینہ پاکس من حضرت نبی اکرم صلی اللہ علیہ وسلم سیت تہندین صاحب صوبن رمضان پور مسجد رت مسجد من گزریو یت صاحب صوبن شاگردن پنن صاحب صوب پیرن سیت یہ رمضان اس گزران اتھے کن یہ سلسلہ تائیں چالو چھو مختلف دنیا چین خانقاہن من اور واریہ مشائق تم آسان حضرت شیخ الحدیث مولانا زکریا صاحب رحمۃ اللہ علیہ تہند اخ خلیف انگلینڈس من سہ باجے پن ہاتھ شت مرید ہیت پور رمضان احتکاف نصف گزاران مکہ شریف نصف گزاران مسجد نبوی من اللہ تعالیٰ کر مے تہ تیسری سعادت عطا لیکن یل تہ زندگی من زان ارادہ کورک نا کشرس بڑس پرسان سہ کیا کران دپان کہ حض ونے نچو تو کور ہم چھ گمت آز ہوہور آز اس سنڈے سہ کیا کران ہم چھز نیب زبان ثور گپن ثور ہم دم تریش وقتس پہ گاس تھوپ حض تراوک وقتس پہ بیچن نیب زبان کوکر پوت ہم ثانک مرس وقتس پہ شہر کس بڑس پرسان ٹے کیا دلیل دپان کہ حض ونے نچو چھنا سعودیس من ڈاکٹر کور چھ پیرسس من انجینئر سہ کیا کران بھس نا بانگرین ست سہ واپس پکان تور یہ خام عیال یہ مکان پور بناواں تاکہ یل واپس وات یل ث مرت تم رودک
ہمس مکان پورس ست ہمن کوکرن ست ہمن گپنن ست چہ کس ٹائم اے ایمان والے یل چہ پنہ قبر ہنس تیاری کران یت ماہ رمضان مز کریو یہ اراد ترویہ مز کرو نہ کانہ کمی یت ماہ رمضان مز تلاوت ییچ ہکو تیچ کرو اور سہ وظیف اس جناب نبی اکرم صلی اللہ علیہ وسلم اش عطا کور کہ زو چیز تم چھو لازم اک لا الہ الا اللہ کثرت بی استغفار اور دون ہند ونک چھو مجبوری خدایس جنت منگن جہنم نش نجات سانو بزرگو کر تم اکسی جملس من جمع لا الہ الا اللہ ونستغفر اللہ ونسالک الجنت ونعوذ بک من النار حضرت شیخ کوئی روایت شم فضائل رمضانس من درج کرمت ات فضائل اعمالس من کولی وچھو موجود چھا کنا لوگ گمت دیوان اکس بیکس چھ خوش کی پران زمان تس نکس ملس بیکس مل سند خوش اکس زمیندارس بیکس زمیندار سند خوش اکس دکاندارس بیکس دکاندار سند خوش افواہ ترا ہوچھو ضعیف حدیث یہ کیا تائیں حدیث ہوچھو کیا تائیں حدیث تمہن آسان ژٹ ژٹ سنس لیلس ما پی زہر اما آئی اس بتس شریک لیکن مسلمان تس آخرت تیاری لازم میانو دوستو یت زندگی من فرمو نبی اکرم صلی اللہ علیہ وسلم موتو قبل ان تموتو مرن بروٹ کرزو مرنچ تیاری حضرت نبی اکرم صلی اللہ علیہ وسلم تم ثنا کھوژنہ آمت کی تم شفیق تم سانہ خاطر رحمت کان تیت چیز اس سانہ خاطر ضروری آسے سہ تھو نمو ون ور کی ہر چیز ونک اس لیے ماہ مبارکس من آز یہ اراد ہت یم جلسہ من یہ تھی سہ تبروک اس گھر نیون چھو یہ سہ ڈل اس تھی جلسہ ست نیو یہ جذبہ ہت یہ اراد ہت پن مستورات ونو کہ تہ تو وہ رقص برابر تروی پڑھ مردن یوچن تروی مستوراتن برابر وہ رقص تروی مردن مسجد من اور تت من کرو کوشش اگر میلان چھو حفظ کلام اللہ زندگی من بوجھو ماہ رمضان من اک اک سپار کرت ضروری چھن ڈوڈ ڈوڈ پران تم ڈائے ڈائے پران تم ہر دہ اکی سپار تس ونو حفظ صب اس پہ کر مہربانی اس تھکان باغس من دہس اس گڑائی ست اس ہڈرن من ڈارن من اس دس تھوڑا بہت رعایت اک اک سپار اتوی ٹائم لگو یت تیتوی عالم تراس تی لگان قرآن پاکستان پریو تی تروی مسجد من مستوراتن ونو یوتان اس مسجد من یمو پریت ثی چھک مے جنت ساتھی ثی گھ مے ست جنتس اچن مے روز عمل من مے پت چون مے پہ حق ٹھک مے تھا گھر فارغ البال ادے چھس بہ نبر روزان ٹھک مینس مالس حفاظت کران مینس اولادس تربیت کران اہند احسان مانو ام تہ گھرک بات ام چھو تہ ملازم کی اہند حق مہ کرو ضائع کی مستوراتن منگڑیو ٹھلن کی امن مہ گندیو ٹھلن کی حدیث پاکس من قیامتک دہ اہز غلطی تہ تولن تہز بےزتی تہ تولن اگر تہ بےزتی علاوہ اسو کرمت اللہ تعالیٰ ہس نشو تت قصاص دن اس لیے یہ اراد ہت گو ان شاء اللہ کہ ماہ رمضان گزارون ماہ رمضانک پاٹ درود پاکچ کرو ماہ رمضانس کثرت ازکی پٹھے کرو شروع لکٹ کھوٹ لکٹ درود یس نہ کہیں یاد آس یا شو ضرور یاد کلمہ شریف درود صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم عید بڑ مجمن پور ترے پھر اکس منٹس یہ درود ونو کتہ ساس سمیو یہ سبحان اللہ سون اسلام اور حدیث پاکن پہ تھو یقین یت حدیث من آو اک پھر اس ون سبحان اللہ جنتس من کل لگان کن وز پنس دلس ایمان تازہ کرنے خاطر ونان دلس دلا یہ پز کت ون سبحان اللہ جنتس من لو کل ونو تھی سبحان اللہ سبحان اللہ سبحان اللہ جنتس من لگ تر کل مے تو تہ ات پہ ایمان دنیا ول اس پاگل ونتن دنیا ول اس دیوان ونتن ات تسلیم کیا ایمان تت مبارک کت پہ اس ہت آئی جناب نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ کرن مت توفیق عطا تہ تنو توفیق عطا وآخر دعوانا ان الحمد للہ رب العالمین اچھا کرو کیمرہ بند کیمرہ والن کیمرہ بند تھو موبائل دعا توجہ گھر دعا کن.
اللهم صل على سيدنا مولانا محمد وعلى ال سيدنا مولانا محمد واصحاب سيدنا ومولانا محمد وبارك وسلم عليهم كما تحب وترضى عدد ما تحب.